زینان چھِ۔ زین۔ وَنہٕ، وَن، وَن۔ وَنہٕ۔ زین۔ حیران گژھِ، حیران لال دُنیاہس وٕچھِتھ۔ اللہ تعالیٰ کَرِ نبی سلامت اِنشاءاللہ۔ پاک شوخ جوان حیائے وجود۔ حیران گژھِ لال دُنیاہس وٕچھِتھ۔ اللہ تعالیٰ کٔرِن تُہٕنٛدٮ۪ن تہٕ میٛانٮ۪ن اولادَن اَصلاحَن سان۔ مُلا حکیٖم عظیٖم صٲبَس، بیٚیہِ مُنشی محمد یوٗسف صٲب سٕنٛدۍ قبرِ پوش ورشن۔ اللہ تعالیٰ کٔرِن درجات عٲلی۔ أمۍ چھُ ووٚنمُت اَتھ بُڑھاپَس منٛز، اَتھ بُڈرَس منٛز، اَتھ پیٖری منٛز کم کم عٲجزٕ تہٕ کم کم تکلیٖف چھِ سَمکھان أمِس اِنسانَس۔ گۄڈٕنیُک تکلیٖف کِتھ پٲٹھۍ چھُ أمۍ کوٚرمُت پیش؟ أمۍ چھُ کوٚرمُت پیش یِتھ پٲٹھۍ، یہِ پیٖر، یہِ ناتُلان کوتاہ چھُ آسان گوٚمُت ژھوٚٹ واتناونُک۔ یِتھ پٲٹھۍ أسۍ سورہ یاسین چھِ سٲری پَران۔ اَتھ منٛز چھُ لیکھِتھ، وَمَن نُعَمِّرْهُ نُنَكِّسْهُ فِي الْخَلْقِ أَفَلَا يَعْقِلُونَ۔ ییٚلہِ وٲنٛس چھِ اِنسانَس یِوان، أمِس چھِ نقص گژھان، أمِس چھِ کمزوری یِوان۔ یہِ چھُنہٕ نَرِ سۭتۍ ہٮ۪کان تُلِتھ، زنٛگہِ سۭتۍ ہٮ۪کان پٔکِتھ، أچھ سۭتۍ ہٮ۪کان برابر وٕچھِتھ، کَنَن سۭتۍ ہٮ۪کان برابر بوٗزِتھ۔ تہٕ بہٕ وَنہٕ، مےٚ چھِ بَنان سَمکھٕنۍ تِم تِم چیٖز، یعنی پٲرۍ زان ہیٚژٕن مےٚ گژھٕنۍ۔ ژتجی پَتہٕ چھِ گژھان یہِ پٲرۍ زان اِنسانَس، سُہ بٮ۪مار ٲسۍتَن یا مَتہٕ ٲسۍتَن، سُہ صحت مند ٲسۍتَن یا مَتہٕ ٲسۍتَن، تٔمِس چھِ کینٛہہ چیٖز گۄڈَے یِوان۔ اَتھ سُہ چھُ تجرُبہٕ کران۔ تَوَے چھِ أمۍ مُلا عظیٖم صٲبَن کٔرمٕژ کوٗشِش، گۄڈٕنیُک لفظ وَنہٕ ہا بہٕ، یُس تھوٚدُے گژھِ ہے۔ یعنی گۄڈٕنیُک لفظ تہِ گوٚژھ گژھُن، کیٛازِ یہِ چھُنا وَنان پیٖری، تَتھ چھِ وَنان بُزرگی۔ فارسی پٲٹھۍ چھِ تَتھ وَنان۔ مگر خۄداے سُنٛد ناو کِتھ پٲٹھۍ کَرِ پیش؟ أمۍ ووٚن بُزرگوار خۄدایا، اے تھدِ خۄدایہِ، لا یزال بُزرگی چے چھے شوٗبان۔ اگر تھوٚد چھُ دُنیاہَس منٛز باسان، یہِ چھُ باسان ژٕے۔ نہ چھُکھ لۄکُٹ، نہ چھُکھ جوان، نہ چھُکھ پیٖر۔ ژٕ یہِ گۄڈٕ اوسُکھ، یہِ چھُکھ وٕنکیٚنَس، تہٕ کیٛاہ سا فرق؟ پٔرِو السلام۔ تَوَے چھِ أسۍ مُسلمان کران پانٛژَن وقتَن اعلان خۄداے سُنٛد۔ ییٚلہِ تہِ أسۍ پننِس عبادت کِس گرس منٛز اژان چھِ، خۄداے سٕنٛدِس گرس منٛز اژو، یا گرِ اگر أسۍ پرو، تۄہہِ چھُو ذہن مےٚ تھوٚومُت موضوٗع۔ أسۍ چھِ وَنان پرٛٮ۪تھ ساتہٕ ژورِ لٹہِ، اللہ۔ سُہ گوٚو یِہوٚے گۄڈٕنیُک مِصرٕ، بُزرگوار خۄدایا۔ یہِ گوٚو مضموٗن پیٖری ہُنٛد یہِ، اَتھ گوٚو گۄڈٕنیُک لفظ، اَتھ چھِ وَنان اللہ، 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 اللہ۔ کٔژِ لَٹہِ چھِ وَنان أسۍ؟ خۄدا صٲب چھُ دَپان، اگر ژٕ اَکہِ لَٹہِ وَنَکھ لبیک عبدی، بہٕ کَرَے ژےٚ لبیک، یعنی بہٕ دَپَے وَن ژےٚ کیٛاہ؟ ژٕ چھُکھ وَنٲنی اللہ اکبر، ییٚلہِ ژٕ مےٚ بُلندی سان ناو کَرَکھ استعمال، بہٕ تہِ وَنہٕ چون ناو بُلندی سان۔ پٔرِو صلوات۔ تَوَے چھِ وَنان مولائے متقیان امیر المومنین علی ابن ابی طالب علیہ السلام، میانہِ خٲطرٕ چھُ یِتُے یوت عزت ساروی کھۄتہٕ تھوٚد۔ میانہِ خۄدایہِ، میانہِ خۄدایہِ، میانہِ خٲطرٕ چھُ کٲفی یُتُے یوت عزت۔ بہٕ چھُس چون بنٛدٕ۔ فخر چھُ میانہِ خٲطرٕ یُتُے یوت، ژٕ چھُکھ میون پروردگار۔ خۄدایہِ، بس، یُتھ ژٕ یژھان چھُکھ بہٕ بناوُن خۄدایہِ، تیُتھُے چھُس بہٕ تہِ دپان، میون خۄدا تہِ گوٚژھ آسُن۔ کٔرِو السلام۔ تَوَے وَنان بُزرگوار خۄدایا، لا یزال ژےٚ چھے بُزرگی شوٗبان۔ ژٕ چھُکھ تھوٚد، مگر لۄکچار چھُے نہٕ، جوٲنی چھے نہٕ۔ تۄہہِ چھا میٲنۍ کَتھ یِوان سمجھ؟ لا یزال مطلب گوٚو، یہِ ژٕ گۄڈٕ اوسُکھ، وٲنٛس ہٮ۪کو نہٕ چٲنۍ ؤنِتھ۔ ژٕ چھُکھ اللہ الصمد، قل هو اللہ، اکھ گوٚو کُن۔ اکھ گوٚو کُن، بیٛاکھ گوٚو کیول، یَس نہٕ جورے آسہِ۔ کیول مطلب گوٚو کٲشُر لفظ، ییٚمِس نہٕ، سُہ گوٚو اللہ، اللہ الصمد، لم یلد۔ گوٚو یہِ تہِ توحیٖدٕے، ہُتھ منٛز تہِ توحیٖد چی ذِکِر، حمدس منٛز تہِ توحیٖد چی۔ بخشُتھ پیرایہِ وجوٗدِ جوان، مگر اِنسانس دیُتُکھ طریٖقہٕ، آراستہٕ، پیراستہٕ، گۄڈَے بنووتھن نہٕ جوان، گۄڈَے بنووتھن نہٕ بُڈٕ، گۄڈٕ کیٛاہ بنووتھن؟ ؤنِو سا، فصلہٕ وغٲرٕ، یہِ چھُ کلاس۔ حسین گوٚو، یہِ چھُنہ وٕچھان، حسین چھُ کَمہِ قٕسمُک؟ یہِ چھُ درس گاہ۔ ییٚلہِ نہٕ أسۍ ییٚتہِ نیرو سیوٚد، پتہٕ کَتہِ نیرو أسۍ سیوٚد؟ ییٚتہِ چھِنہٕ یِوان جمٲژ وٕچھنہٕ، اولس کُس چھُ، دوٚیمہِ کُس چھُ، ترٛیٚیمہِ کُس چھُ، ژوٗرمہِ۔ ییٚتہِ چھَنہٕ سۄ حٲضری۔ ییٚتہِ یُس اول چھُ یِوان اولُک پاس یَتھ مجلِس منٛز، یورٕ چھُ نِوان سُہ لَچھ جمٲژ پاس کٔرِتھ یَتھ مجلِس منٛز۔ مگر اگر أمِس کلاسس منٛز لگہِ ڈسپلن سان، وۄستادس وٕچھ أمِس آپراوُن تی، یہِ أمِس شرپہِ۔ یہِ نہٕ شرپٮ۪س، اَتھ چھُ الگ پھوٚل گژھان۔ یہِ چھُ أمِس شرپان اندر، یہِ گژھِ أمِس نٮ۪بر۔ اگر یہِ اندرٕے روٗدُس، أمِس، یہِ چھُنہٕ صحیح وَتہِ پٮ۪ٹھ گژھان۔ تَوَے دَپان، خۄدایا، بخشُتھ پیرایہِ وجوٗدِ جوان۔ أمِس جوانَس دیُتُتھ ژےٚ طریٖقہٕ۔ گۄڈَے آو نہٕ یہِ جوان۔ گۄڈٕ کیٛاہ اوسُس ژٕ پٔتۍ کِنۍ؟ پتہٕ کیٛاہ بنیو؟ اَمہِ پتہٕ کیٛاہ گژھِ؟ گژھِ حظ؟ بخشُتھ پیرایہِ وجوٗدِ جوان، زالہِ دُنیاہَس۔ یُس یہِ دُنیاہُک زال چھُ، کیٛازِ یَتھ چھُ وَنٲنی زال پھوٚل۔ اَمے موٗجوٗب پیٚیہِ أمِس مِصرٕ اَتھ کَرٕ بہٕ تھوڑا وضاحت۔ یہِ چھُنہٕ ہُہ زال کینٛہہ۔ یہِ چھُنہٕ ہُہ زال کینٛہہ۔ کانٛہہ چھُ پھسراوان کُنہِ منٛز، نہ، یہِ چھُ سُہ زال، اَتھ چھِ وَنان جال تہِ تہٕ زال تہِ۔ مطلب گوٚو، یُس اَتھ زالَس منٛز یِیہِ، سُہ چھُنہٕ زال بَنان، سُہ چھُ ییٚتہِ تہِ کمال نِوان، ہُتہِ تہِ کمال نِوان۔ کٔرِو اَتھ صلوات۔ خۄدایہِ، یُس یَتھ دُنیہکِس زالَس منٛز پھسیو، زالہِ دُنیاہَس وٕچھ تہٕ پیٖرِ خِرد حیران گژھِ۔ یِم یِم بُڈٕ گٔمٕتۍ چھِ وُنیُک تام، خۄدایہِ، تِم چھِ اَسہِ نصیحت کران۔ یِم تِم بُڈٕ چھِ کران، گوٚبرو وَنیا زُو، وَتھ نہ ژٔٹۍ زٮ۪نہٕ، آب نہ کٔرۍ زٮ۪نہٕ بنٛد، ہوکُن نہ ترٛٲے زٮ۪نہٕ زیادٕ، ییٚمِس نہ واتنٲے زٮ۪نہٕ پننہِ مکانہٕ بناونہٕ سۭتۍ ایٖزا۔ مےٚ چھُ یہِ تجربہٕ کوٚرمُت، یہِ ہا چھُ یہِ سورُے مکان وکان دُکان ییٚتی۔ ووٚنمَے زُو، اگرے مےٚ وُنیُک تام غلطی گٔے، مگر بہٕ چھُسے ژےٚ وُنکیٚنَس انٹروڈکشن دِوان، بہٕ چھُسے ژےٚ یورٕ دِوان اَکہِ قٕسمٕچ ژینوٕنۍ۔ یہِ نا ژےٚ تہِ گژھی سۄ غلطی یۄس مےٚ پتھ کُن۔ تۄہہِ چھا کَتھ یِوان سمجھ؟ گوٚبرا، وۄزُم نہ کٕنۍ زٮ۪نہٕ، پرٛون دُکاندار، یہِ نہ وۄزُم کٕنان، یہِ نہ چھِنہٕ واپس پھیران۔ شیرِن پھۄلہن تھاو، چٕنن پھۄلہن تھاو، پھساونہٕ موٗجوٗب۔ مگر یہِ نہ ژٕ سورُے گژھکھ وۄزُم، یِتھَے پٲٹھۍ آیہِ جوان، رسول اللہ۔ اگر پیشن پوٚرُکھ نہٕ، شہید کوٚرُکھ جناب علی۔ اگر دِگر پوٚرُکھ نہٕ، شہید کوٚرُکھ جناب حسن مجتبیٰ۔ اگر شام پوٚرُکھ نہٕ، شہید کوٚرُکھ جناب فاطمہ۔ اگر خۄفتن پوٚرُکھ نہٕ، شہید کوٚرُکھ جناب سید۔ گوٚو ییٚمہِ ساتہٕ ژٕ پانٛژھ وقت نماز پٔرتھٕے نہٕ، ژےٚ کٔرتھکھ پانٛژِ لٹہِ دۄہس پنجتنہِ پاک شہید۔ ژٕ چھُکھا صحیح جوان کِنہٕ غلط جوان؟ گوٚبرا، بہٕ ہاسے اورٕ یہِ سختی وٕچھِتھ۔ ییٚلہِ وۄنۍ نٮ۪ماز پَرکھ، نٮ۪ماز پٔرۍزِ پۄرمتن اللہ۔ کیٛاہ ووٚن مےٚ؟ نٮ۪مازِ پیشن بہٕ پَرٕ پۄرمتن۔ نسا مسا ؤنِو سی پۄرمتن اللہ۔ یہِ گژھِ جمع کُنہِ جایہِ؟ قل اللہ چھُ تھٲیِو صندوق بینکس منٛز۔ Account number CD، SB، CR، PR کِہیٖنۍ نہٕ لیکھوس۔ یہِ کَتھ منٛز جمع؟ یِتھَے پٲٹھۍ، یوٚتام نہٕ ژےٚ اَکھ اکاؤنٹ نمبر آسہِ عبادت، توٚتام گژھِ نہٕ یہِ قبوٗل، اَتھ گژھِ گارنٹر تہِ آسُن۔ ییٚلہِ ژٕ تَمہِ قٕسمُک بینکس سۭتۍ سیوٚد پَکَکھ، ژےٚ چھُے خۄداے دِوان اورَے مُراعات پَتہٕ۔ دَپان چھُے، ییٚلہِ ژٕ کَرَکھ مےٚ سۭتۍ سودا سیوٚد، من جاء بالحسنة، سورہ انعام۔ ییٚلہِ ژٕ مےٚ سۭتۍ اَکھ نیکی کَرَکھ یا لوٗکَن سۭتۍ، من جاء بالحسنة فله عشر أمثالها، بہٕ دِمَے دُنیاہَس منٛز 10، ٲخرتَس منٛز دِمَے 1000 گُر۔ کۭتیاہ سَنیو تۄہہِ ییٚتہِ؟ تۄہہِ کیٛاہ سودا چھُ؟ ساروی کھۄتہٕ سودا کَس سۭتۍ چھُ کَرُن؟ خۄدایَس سۭتۍ۔ پَتہٕ کَس سۭتۍ چھُ کَرُن؟ جناب رسول اللہ۔ مگر نوبت سودا، اَمہِ پَتہٕ چھُ بیٛاکھ سودا ہا۔ سُہ سودا چھُنہٕ پھُٹان۔ یُس سُہ سودا کَرِ، تٔمِس چھُ نوبتُک سودا تہِ یِوان اَتھِ۔ میٛٲنۍ کَتھ چھِ وۄنۍ یِوان سَمٕجھ؟ یعنی یوٚتُے ژٕ واتَکھ، تَتہِ لَگی سُہ چیٖز بکار، گوٚو کرٛیڈِٹ کارڈٕکۍ پٲٹھۍ۔ ژےٚ ٲسۍ نہٕ تَتہِ یاد، کیٛازِ یِمو چھُ وُچھمُت گرٛاکھ کَمہِ قٕسمُک چھُ۔ یہِ یوٚتُے واتہِ، تٔتی کَرِ میون پونٛسہٕ استعمال، مگر وُنہِ آسہِ نہٕ ڈیٹ واتنَے، أمۍ آسہِ واپس بوٚرمُت یہِ۔ کَمہِ حظ وِزِ؟ ییٚلہِ ولایتِ امیر المومنینس اقرار کَرِ، بیٚچھنُک ٹایم آسہِ نہٕ واتنَے، أمۍ آسہِ وضوٗ تھوٚومُت کٔرِتھ۔ تَوَے دَپان، خۄدایا، خانہِ احسان چٲنی خۄردٕ چین۔ ؤنِو روان احسان خانہِ۔ بیٚیہِ اَکھ لَٹہِ وَنو، وۄنۍ وَنو۔ سٲرۍ خۄردٕ سال کٔر، سال خۄردٕ، سال خۄردٕ، خانہِ احسان چٲنی خۄردٕ چین۔ گۄڈٕ چھا لۄکچار کِنہٕ گۄڈٕ چھِ جوٲنی کِنہٕ گۄڈٕ چھُ بُجر؟ تۄہہِ ما گژھان تکلیٖف میانہِ وَننہٕ سۭتۍ؟ تِم ٲسۍ وَنان A for apple, B for bat, C for cat۔ یوٚتام نہٕ تٔمِس ترٛاوو فِکرِ یہِ کیٛاہ، ییٚمۍ نہٕ کیٹ آسہِ وُچھمُت، سُہ وَنہِ کٲشُر ناو۔ وَنہِ تٔمِس کیٛاہ تَران فِکرِ؟ سُہ چھُ دَپان، مےٚ چھےٚ پَے۔ بہٕ وَنان انگریزی پٲٹھۍ، سُہ وَنان کٲشِر پٲٹھۍ۔ یہِ گٔے یَتھ یہِ ہیوٚر گوٚو، یہِ نہٕ مسجد منٛز یہِ۔ تَتہِ چھُ کھۄٹہٕ بوٚڑ۔ آو نہٕ یہِ مسجد منٛز کِہیٖنۍ۔ أمِس کیٛاہ حظ پٲرۍ زَن روزِ کٔژ نٮ۪ماز پَرِ؟ روزِ حظ؟ ووٚنمَے حظ زُو، اورٕ آے بِشتہٕ برٛور، یہِ آسان ظٲہِر۔ اورٕ آو عٲلِم دستار دِتھ، اورٕ بچس کیٛاہ گژھِ؟ اتھ چھُ وَنان فوبیا، أمِس گژھِ وہم۔ گوٚو أمِس دِژ نہٕ أمۍ ڈایریکشن صحیح۔ ییٚلہِ وۄنۍ أمِس برونٛہہ کنہِ تھوٚو أمۍ موبایل، دوٚپمَس، لَگ ژٕ أتھۍ کُن۔ یہِ بچہِ وَنہِ ییٚمِس عٲلِم سُنٛد کہِ یہِ وَنہِ ییٚمہِ سُنٛد۔ کَمیُک وَنہِ؟ تَوَے چھِ أڑۍ دَپان، بَبو، مےٚ چھُ ڈر باسان، ییٚلہِ یِم یِتھ پٲٹھۍ چھِ مےٚ کران، مےٚ چھُ باسان خوف، مےٚ ڈر لگہِ کران۔ کُس وَنان؟ اُردو پٲٹھۍ وَنان۔ دَپان چھُس، مےٚ دِ یہِ وۄتھُن حال، پٔتِم حالَس پَبجی۔ کیٛازِ أمِس بَچَس دِژ نہٕ اَسہِ صحیح طریٖقہٕ۔ تَوَے دَپان، سٲرۍ کھۄردٕ سال، سٲرۍ کھۄردٕ سال تہٕ سال کھۄردٕ۔ أڑۍ چھِ لۄکچارَس منٛز، بیٛاکھ گوٚو یِہوٚے لفظ ووٚن مےٚ واپَس۔ گۄڈٕ ووٚنُم کھۄردٕ سال، کھۄردٕ گوٚو لۄکٕٹۍ۔ کھۄردٕ سال، یعنی لۄکٕٹۍ۔ بیٛاکھ گوٚو سال کھۄردٕ۔ یِمو چھِ ؤری کھیٚمٕتۍ، یِم گٔے جوان۔ کٔرِو اکھ صلوات۔ چٲنی کھۄردٕ چھِ یِم، چاہے لۄکُٹ آو، چاہے جوان آو، چاہے دسترخوانس پٮ۪ٹھ بیوٗٹھ، کانٛہہ گوٚوا خٲلی؟ گوٚوا خٲلی کانٛہہ؟ صفہِ منٛز چھُو تُہۍ ترٛاوان ژور نفر، اَتھ منٛز چھِ یِوان ترٛےٚ نفر بٔڑۍ، اَکھ یِوان لۄکُٹ۔ یہِ چھُنہ رِستہٕ منٛز حِصہٕ نِوان؟ یہِ چھُنہ کباب منٛز نِوان پَنُن حِصہٕ؟ یہِ چھُنہ تَبَکھ ناٹہِ منٛز نِوان حِصہٕ؟ یہِ گٔے دُنیٲیی مِثال۔ خۄدا دَپان، میون دسترخوان چھُ اَمہِ کھۄتہٕ وسیع۔ لۄکُٹ ٲسِن، جوان ٲسِن، بُڈٕ ٲسِن، یُس میٲنِس دسترخوانس پٮ۪ٹھ یِیہِ، سُہ نِیہِ برابر حِصہٕ۔ کٔرِو صلوات۔ سٲری کھۄردٕ چیٖن خانہِ احسان، وۄنۍ چھُ شُکریہ کرُن۔ ییٚلہِ أمِس گرٕ وٲلِس چھِ کھٮ۪وان، پتہٕ کیٛاہ وَنان؟ Thank you, شُکریہ۔ یا وَنان چھِس، گاڈ بلٮ۪س یو، خۄدا کٔرِنَے یٲری، خۄدا سوٗزنَے زیادٕ زیادٕ۔ کیٛازِ؟ یِمَن آسان یٔڈ ہن۔ نَتہٕ اگر نہٕ أمۍ شُکریہ کوٚر، اَتھ وَنان چھِ، یٔڈ تہِ ؤژھٕے، أچھ تہِ ؤژھٕے تہٕ اَتھ تہِ۔ ؤنِو اَکھ صلوات۔ تَوَے چھُے دَپان، اگرے ژٕ اَتھ میٲنِس دسترخوانَس پٮ۪ٹھ بیٚہکھ، گۄڈٕ تہِ ہیٚزِ میونُے ناو، پٔرزِ بسم اللہ الرحمن الرحیم۔ ییٚلہِ ہا بہٕ اَمہِ دسترخوانہٕ پٮ۪ٹھٕ وۄتھکھ، پتہٕ ؤنزِ الحمد للہ رب العالمین۔ دَپان چھِ، وۄنۍ ییٚلہِ یِم عبادت کانٛہہ شروٗع کرکھ، أتی چھُس وَنان، نٮ۪مازِ شام بہٕ پَرٕ قربتاً، وۄنۍ ووت نہ مےٚ نٮ۪مازِ شامٕے، وضوٗ چھُوا کٔرِتھ؟ أتی پَرو۔ نٮ۪مازِ شام بہٕ پَرٕ قربتاً، پَتہٕ کیٛاہ چھُس بہٕ کران گۄڈٕنیُک لفظ؟ اللہ۔ گوٚو یِہوٚے بُزرگوار خۄدایا، گۄڈٕنیُک ناو چھُس ہٮ۪وان چونُے، پَتہٕ ییٚلہِ وَنان چھُس ورحمۃ اللہ وبرکاتہ، کانٛہہ بوے چھُ دٔچھِنۍ وٕچھان، کانٛہہ چھُ کھووُرۍ کِنۍ وٕچھان سلام پھِرنہٕ وِزِ۔ ورحمۃ اللہ، ورحمۃ اللہ۔ یُس سیوٚد پَران، أمِس تہِ نہٕ غلط، یُس ہُپٲرۍ پَران، تٔمِس تہِ نہٕ غلط۔ یہِ تہِ وَنان پَتہٕ اَمہِ پَتہٕ اللہ، اللہ، اللہ۔ دَپان یُس یہِ گۄڈٕ چھُ پَران ژورِ لَٹہِ اللہ اکبر، یا نٮ۪مازِ منٛز چھُ پَران ژٕ اَکہِ لَٹہِ اللہ، مۄکلاونہٕ وِزِ کٔژِ لَٹہِ چھُ پَران؟ گوٚو اقرار یُس مےٚ ٲدۍ کَریو اعلان، یہِ شیڈول ہسا چھُ تٔتھۍ پٮ۪ٹھ، یہِ پرٛوفارما چھُ سُے۔ یۄس کِتاب ٲدۍ ٲس، سۄ کِتاب کٔر مےٚ اَکہِ سۭتۍ شروٗع، ترٛیٚیو سۭتۍ مۄکلٲوٕم۔ ؤنِو سا۔ گوٚو گۄڈٕنِچ درسٕچ کِتاب کۄس چھِ مےٚ اَتہِ؟ لا الہ الا اللہ۔ ییٚلہِ ژٕ اَمہِ منٛزٕ نیرَکھ، لا الہ الا اللہ۔ وُنہِ چھُے نہٕ مےٚ ژےٚ یورٕ ووٚنمُتُے پوٗرٕ سبق۔ وُنہِ ہٮ۪کَکھ نہٕ ژٕ دوٚیِم لفظ ؤنِتھ۔ گۄڈٕ کیٛاہ چھُے ژےٚ پَرُن؟ جناب محمد عربی صلی اللہ علیہ وسلم کران پانے فرمٲیش، یُس پَرِ لا الہ، اللہ تعالیٰ چھُ فرماوان، تفلحوا، سُہ گوٚو ییٚتہِ تہِ کامیاب۔ ؤنِو صلوات۔ وۄنۍ سَمجھو اَتھ لا الہس، گرِ سَمجھو، یِم کٔژ حرف چھِ؟ لام الف، الف لام الف، الف لام الف، الف لام لام ہے۔ وٕچھِو یِم کٔژ حرف چھِ۔ لا الہ، ؤنِو صلوات۔ بیٛاکھ کلمہ چھُے میون، مگر میٲنۍ ذِکِر چھُ کران، مگر فِکِر ترٛاو تِمن بہن ہٕنٛز، یِم میانہِ سیٚزِ وتہِ پٮ۪ٹھ ٲسۍ پکان۔ کٔژ حض گٔے؟ ؤنِو حض صلوات۔ پتہٕ ؤنِو اَمہِ پتہٕ دٔپِس علی ابن ابی علیہ الصلوۃ۔ دپان چھِ نہ، گۄڈٕنیُک تہِ مانے بہٕ، دوٚیِم تہِ، مگر یہِ مانے نہٕ بہٕ۔ دپان چھُس، ہُمۍ سُنٛد تہِ گواہ، ییٚمۍ سُنٛد تہِ گواہ، ہُہ گوٚو لا الہ، تس پتہٕ چھُنہٕ وۄنۍ خۄدا، اَمہِ پتہٕ گوٚو محمد ایمبیسڈر، یہِ ہسا پکناوان چھُ سُہ کُس تام پیغام ہسا چھُ پکناوان، مگر اتھ گژھِ آسُن پتہٕ ریپریزنٹیٹِو۔ امہِ کمپنی ہُنٛد یہِ دوا گژھِ نٮ۪بر کڑُن، امہِ کمپنی ہُنٛد پروڈکٹ گژھِ نٮ۪بر نیرُن، یہِ گژھِ لوٗکن نِش یہِ سیمپل ترٛاوُن، تۄہہِ چھُوا یہِ پسنٛد؟ تَتھ گژھِ آسُن ہٲدی، تَمہِ خٲطرٕ گژھِ آسُن اِمام، تٔمِس چھِ وَنان علی ابن ابی، یَتھ أسۍ وَنان چھِ علی۔ اَمہِ پتہٕ کیٛاہ وَنان؟ نہ چھِس مانان خۄدایہِ، نہ چھِس مانان یہِ رسوٗل، أسۍ چھِ مانان علی۔ پتہٕ وصیت و خلیفتہ بلا، اَمہِ پتہٕ چھِ کِتاب بنٛد۔ تور آسہِ نہٕ وۄنۍ ژوٗرِم نفر۔ ؤنِو اکھ صلوات۔ توے ووٚن موضوع۔ سۄ بنن اَکے نعتِ نعمت، سۄ بنن اَکے نعمت حیاتو۔ خۄداے ما دیُت اَسہِ اَتھ گِلہٕ؟ ما دیُت موضوع؟ پَنُن پَنُن طریٖقہٕ۔ مےٚ چھُ پننہِ زیٚوِ ہُنٛد پنُن طریٖقہٕ، بہٕ کرٕ کِتھ پٲٹھۍ مطمئن؟ دَردٕ ییٖتن یہِ پرنہٕ یا مت ییٖتن۔ مثال، نیامَس چھُو تُہۍ سارے کھٮ۪وان، مگر مےٚ ؤنۍ تو وٕنیُک تام، تُہۍ چھُوا وٕچھان سِنِس منٛز نوٗن کُنہِ جایہِ؟ باسان چھُوا؟ اَسہِ چھا یِوان سفید چاے، کرٛہُن چاے، نیوٗل چاے، چھا یِوان اَسہِ؟ ییٚتہِ چھُ وۄستاد واریاہ، مگر پَتہٕ کَمہِ ساتہٕ چھُو تۄہہِ باسان؟ اگر نَے اَتھ نوٗن رَژھ آسہِ اَتھ سِنِس، دَپان چھُس وازٕ اوسُے اَصٕل، مگر نوٗن رَژھ ہا نہٕ ٲسٕس تیز یا۔ یِتھَے پٲٹھۍ اگر یہِ پٔتِم ذٲکِر نوٗن زیادٕ ترٛایَس یا کَم ترٛایَس، أمۍ سُنٛد مَزٕ باسہِ کینٛہہ۔ مگر بہٕ ترٛاوَس سُہ نوٗن یُس خۄدایَن پسنٛد کوٚر، ییٚمیُک قسم کھیوٚن، نون والقلم وما یسطرون۔ پٔرِو صلوات۔ ییٚلہِ گیٖر ڈَکھ چھُ بُنِتھ یِوان، سُہ کوکُن پٮ۪وان؟ دٔچھِنۍ تہٕ أمِس مُصنِفَس کٔرِن میٛانٮ۪ن اَمواتَن اَسلافَن، تُہٕنٛدٮ۪ن میٛانٮ۪ن اَمواتَن اَسلافَن سان درجات عٲلی۔ أمۍ کِتھ پٲٹھۍ چھِ گِلَن دِژمٕژ پیٖری ہٕنٛز برابر اَتھ دُنٛدالَس۔ وۄنۍ یہِ گِلَن گِلَن، یہِ تھوڑا گِلَن ہِش دِتھ۔ سۄ بنن اَکے نعمت حیاتو۔ آیا پیٖری ہٕنٛز گِلَن؟ غلام حسن، ژےٚ چھِی مٲلِس نِش باسان یہِ گِلَن آز؟ چھے باسان؟ تۄہہِ چھُوا بُڈٕ مول کٲنٛسہِ گرِ؟ باسان چھُو تٔمِس گِلَن یِوان؟ اگر نہٕ تٔمِس لوٗر دٔستی آسہِ تھپھ کَرِ، پَتہٕ کیٛاہ چھُس یہِ گَرُک بَچہٕ بٲژ وَنان؟ بَبہٕ ٹھٔہر، بہٕ حض کَرَے۔ پَتہٕ ییٚلہِ تھوٚد چھُس تُلان، پَتہٕ کیٛاہ چھُ دِوان اَتھَس کیٛاہ؟ جنابِ زہرا پٲٹھۍ۔ علی اکبرٕنۍ کوٗر، یۄس اِمام حسین ٲس۔ سۄے ٲس فارغ شہیٖد۔ دُنیا آباد۔ رحمتِ باران کٔرِن عطا۔ یتھ مجلس سوزِن پنٕنۍ رحمت۔ یہِ مجلس بنہِ باعث عبرت۔ یہِ مجلس بنہِ باعث مغفرت۔ ییٚمہِ مجلس ہٕنٛدِ ثواب سۭتۍ کٔرِن دِل سون منور بنوو ایمان۔ محمد و آل محمد صلی اللہ۔ زن پرن نماز، زن کرن روزٕ ادا، زن کوٚرُن حج تہٕ عمرٕ ادا، سُہ چھُ پننہِ جایہِ۔ مگر تیٖتیٛاہ چھِ ثواب یِوان أکِس أکِس نمازِ، نماز پرو تہٕ نمازٕے یٲژ، روزٕ دَرو تہٕ۔ مگر اگرے مٲلِس تہٕ ماجہِ کُن ترٛایہِ نظر شفقت، تیٖژ عبادت کرن، ییٖژ خۄدایَن لیٚچھمٕژ چھِ اَکے ساتہٕ۔ ؤنِو السلام۔ امام جعفر صادق دپان، اگرے بُتھ ژٕکرٲیِتھ مٲلِس ماجہِ کُن نمازِ پرنایہِ بُتھ ژٕکرٲیِتھ، اورٕ یِیَس موج وَنٮ۪س، أمِس گوٚبُر وَنٮ۪س، أمِس گوٚبرَس وَنہِ موج یا مول، گوٚبرا ووٚن وَنٮ۪س زُو، کیٛازِ مول موج چھُنہ یِتھَے پٲٹھۍ وَنان، تِمَن ما چھُ وَنان، یِتھَے پٲٹھۍ چھُ روٗدمُت دِوان شیٖرَن پٲٹھۍ۔ ووٚن وَنٮ۪س زُو کَتہِ؟ یہِ چھِ سۄ وَنان، زانٛہہ وَنہِ نہٕ موج زُو وَنٛدٕ۔ ووٚنمَیو گاش، لٔج سا یا بَلاے، لٔج سا یا پٲے۔ اسلام وٲلۍ وَنٮ۪س ناتہٕ لَگیو، وَنٮ۪س نہ؟ سٲری چھِس وَنان لَگیو۔ یہِ کیٛاہ گوٚژھُس یورٕ وَنُن؟ ہے موجی، ووٚنمَے پَنٕنۍ بۄکہٕ، ووٚنمَے پَنُن دِل جِگر، بہٕ اوسَے گوٚمُت مسجدِ۔ اورٕ یہِ کیٛاہ وَنان اَمہِ بدلہٕ؟ ہے، ژےٚ کیٛاہ؟ صرف چھَکھ أمِس گٲو لٔجمٕژ پَتہٕ، صرف چھَکھ لٔجمٕژ یِمَن لیٚجَن پَتہٕ۔ امام خمینی علیہ الرحمہ دپان، یِمن پنُن گرٕ وار ووٚن ماجہِ ہُنٛد، رنن واجنہِ ہُنٛد شُکریہ۔ تہِ تٔمۍ کوٚر خۄداے سبحانہ و تعالیٰ۔ امام خمینی ونان، دپان، تٔمۍ سٕنٛز کِتابہِ منٛز چھُ لیکھِتھ، حیاتی زندگیَس منٛز چھُ لیکھِتھ، کیٛازِ نعمتِ حیات وَنہٕ لفظ، پھُٹمُت لفظ وَنہٕ نہٕ بہٕ کینٛہہ، بہٕ وَنہٕ تٔمۍ سُنٛدُے۔ آیت اللہ خمینی علیہ رحمہ سُنٛد۔ دپان تٔمِس اوس خاندارنہِ ناو خدیجہ۔ أمۍ اوس اَکہِ دۄہ سیُن روٚنمُت، اَتھ اوس نہٕ نوٗن برابر۔ أمۍ سٕنٛدۍ نیٚچوۍ دپان، اَسہِ یُتھُے اَتھ ٲس لوگ یا اَتھٕ لوگ، اَسہِ لوگ آز دیٛاناوو أسۍ أنیٖک شَلَکھ مٔنٛڈۍ۔ کیٛاہ وَنوس؟ مٲلِس کیٛاہ وَنو؟ کٔمِس مٲلِس؟ امام خمینی علیہ، تٔمۍ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ پٔرِو صلوات۔ اَمر پَرٕ سورُے، کَرٕ اَکھ یا زٕ مِصرٕ۔ بانٛبٕر دِیِو نہٕ، مےٚ چھُ پَے کَتٮ۪تھ چھُ ترٛاوُن۔ بانٛبٕر دِیِو نہٕ، مگر حمد دِیِو پَرُن۔ موجود چھُ پَرُن روزان۔ دَپان أمۍ ووٚن أمِس، أکۍ بوے بیٚیِس، مصطفیٰ ہن ووٚن احمدس، دوٚپنس، آز چھُنہٕ نوٗن برابر سِنِس، آز دیٛاناوو أسۍ ماجہِ۔ وٕچھان ہُمِس ووتاہ، مےٚ کۄکُر کٔژ تام ٲسِس۔ کٲنٛسہِ ما دیُتُکھ نہٕ؟ تَتھ گرس چھُنہ فِتنہٕ وۄتھان۔ کٲنٛسہِ چھُ پونٛسہٕ یوت یِوان۔ یہِ چھُ خاندارس تہٕ خاندارنہِ تجربہٕ، سۄ کِتھ پٲٹھۍ واتناوِ۔ مےٚ چھُ خۄداے سٕنٛز قۄدرت وَنٕنۍ، مگر دُنیٲوی تجربہٕ۔ دَپان، مےٚ ہسا ووٚن ہُمِس بٲیِس، آز دیٛاناوو أسۍ ماجہِ، یا اَکہِ حسابہٕ ناراض گژھِ أمِس خمینی صٲب۔ دَپان، ییٚلہِ خمینی صٲب آو، أمۍ تُل گۄڈٕنیُک لَتہٕ، بسم اللہ الرحمن، أمۍ ترٛوو ہُمن کُن نظر۔ دوٚپنس، مادر شما کجا؟ موج کتہِ چھِ ہوتو؟ موج کتہِ؟ تامَتھ آیہِ خدیجہ۔ دوٚپنس، اے خدیجہ، مٲلِس ماجہِ دَپَکھ، مالِس ٲس مےٚ رحمت۔ کٔمۍ مٲلۍ ماجہِ چھَکھ ژٕ مےٚ بخشمٕژ؟ یُتھ مزٕدار سیُنا کھیوٚو نہٕ مےٚ زانٛہہ۔ پٔرِو اکھ صلوات۔ وۄنۍ کیٛاہ کران؟ وۄنۍ کیٛاہ کرٕ وۄنۍ؟ میٲنۍ کتھ چھوا یِوان سمجھ؟ یِم کیٛاہ کرن وۄنۍ؟ وۄنۍ کیٛاہ ووٚن؟ مٲلِس ماجہِ ٲس نَے، ییٚلہِ مےٚ ژےٚ ہِش کوٗر نیتٕے، یا ژےٚ ہِش شریٖک آیہِ مےٚ حصہٕ، یہِ گوٚو اکھ۔ وۄنۍ چھُ خمینی صٲب دپان، أتھۍ زندگی أمۍ سٕنٛزِ منٛز، کۭژاہ چھِ زندگی اِنسان سٕنٛدِ خٲطرٕ اصل۔ عبرت تہِ چھِ۔ دپان، یہِ ٲس کران یہِ خدیجہ، یہِ ٲس سارے کامہِ کران۔ اَکہِ دۄہ اوٚن اَمہِ مےٚ دَم ٹوٚٹھ، تَتھ چھِ وَنان شاہِ سُلیمانی۔ تَتہِ چھِ ایران چٮ۪وان دۄہَس منٛز 10 وُہ لَٹہِ سُہ قہوٕ۔ وۄزُل۔ اَمہِ اوٚن، یُتھُے پَتھر تھوٚوُن، یہِ گٔیہِ واپَس۔ مےٚ ہسا پیٚیہِ نظر، أمِس روٗد دروازٕ اَڑٕ بُتھِ۔ أمِس روٗد دروازٕ۔ خمینی صٲب دَپان، مےٚ اوس عمامہٕ لوگمُت، مےٚ تھوٚو عمامہٕ مٔنٛزی ٹوٗپۍ یُتھُے درٛاس تہٕ مےٚ دوٚپُس، "اے خدیجہ، ژٕ مہٕ گژھ کینٛہہ، بوے۔" دوٚپمَس، "کیٛازِ؟" دوٚپمَس، "مےٚ وُچھ کۄکَر بانٛگہِ پٮ۪ٹھ کۭژاہ تھٔچِکھ ژٕ۔ بہٕ ہٮ۪کہٕ نا، خمینی ہیٚکہِ نا چانہِ خٲطرٕ دروازٕ تہِ بنٛد کٔرِتھ؟" سپدن نہٕ اَکے نعمتِ حیاتُک حق ادا۔ ییٚتٮ۪تھ چھا کانٛہہ کمزور یُس چھُ صحت غلط؟ چھا؟ سُہ ؤتھِس ترٛٹھ۔ بہٕ دِمو مثال۔ اگر ییٚتہِ کانٛہہ ناتوان آسہِ، نٔر ییٚمِس نہٕ آسہِ صحیح، زنٛگ آسہِ، قسم دِمس نہٕ، اِستاد وٲلِس ترٛٹھ۔ ؤتھِو اگر کانٛہہ چھُ کمزور آسان، یُس زامُت چھُ اورٕ کمزوری آو، منٛزٕ گوس کُنہِ ساتہٕ۔ سُہ گوٚو پیٖرِ۔ روزِ۔ بیٚیہِ ما چھُ کانٛہہ کمزوری؟ ییٚمِس زنٛگ کمزور، نٔر کمزور، فِزِکلی نیٚبرٕ کِنۍ باسہِ سُہ، مگر أنٛدرٕ کِنۍ چھُ سُہ کمزور کینٛہہ نتہٕ۔ چھُ حظ؟ وَلہٕ گوٚبرا، پَکِو برٛونٛہہ۔ أتی روز، أتی روز، بس۔ گوٚو، یہِ چھُنہٕ ہٮ۪کان پٔکِتھ، أمِس لَگہِ لذت۔ أمِس چھُ پَے زنٛگ کیٛاہ گٔے تہٕ نٔر کیٛاہ۔ مےٚ چھِ زنٛگ تہٕ نٔر برابر۔ بہٕ کیٛاہ کَرٕ، بہٕ چھُس کران زنٛگہِ۔ تُہۍ چھِو اَتھ زنٛگہِ کران قدر؟ یہِ زنٛگ نہ چھَنہٕ اَمہِ خٲطرٕ ژٕ ژَٹَکھ بیٚیہِ سُنٛد زٔمیٖن۔ یہِ زنٛگ نہ چھَنہٕ اَمہِ خٲطرٕ ژٕ ترٛاوَکھ لُکہٕ ہٕنٛدِس قبضَس منٛز کھۄر۔ ژٕ گژھکھ روتلہِ بیٚیہِ سٕنٛدِس مکانَس منٛز۔ یہِ زنٛگ چھِ اَمہِ خٲطرٕ، یہِ گٔژھ گژھٕنۍ یا مسجدِ منٛز، نتہٕ گٔژھ گژھٕنۍ اِمام بارس منٛز۔ پٔرِو السلام۔ تَلہ، ییٚمِس نہٕ أچھ آسہِ گاش، سُہ کیٛاہ وٕچھِ؟ تٔمِس نِش چھِنہٕ اَکھ نعمت ژٔجمٕژ۔ ییٚمِس نہٕ اَتھٕ آسہِ، تٔمِس چھِنہٕ اَکھ نعمت ژٔجمٕژ۔ ییٚمِس نہٕ زٮ۪و آسہِ، سُہ آسہِ کوٚل۔ تٔمِس چھِنہٕ اَکھ نعمت ژٔجمٕژ۔ یُس نہٕ کَنو آسہِ بوزان، أمِس کیٛاہ وَنو؟ کٲشِرۍ پٲٹھۍ کیٛاہ وَنو؟ نوٚر۔ أمِس نِش چھِنہٕ اَکھ نعمت ژٔجمٕژ۔ مےٚ وَنُن خۄدایَن کۭژاہ نعمت چھِ اَسہِ دِژمٕژ۔ أسۍ چھا اَکہِ نعمتُک شُکریہ ادا کران؟ وانَس پٮ۪ٹھ گژھ، گنڈٕ بیٚیہِ چھِ الگ ریٹ، شمعس چھِ الگ ریٹ، چُنٛگہِ چھِ الگ ریٹ، مٮ۪نٹَلَس چھِ۔ یِم ما چھِ آز ضروٗرتٕے؟ ژےٚ کیٛاہ چھُے ضروٗرت آز؟ مگر اَتھ تہِ چھُ ایگریمنٹَس پونٛسہٕ بَرٕنۍ۔ اگر یہِ ایگریمنٹُک پونٛسہٕ ادا کوٚرُکھ نہٕ، یِم اَتھ تَل ژےٚ نٮ۪ماز پَرٮ۪کھ، یِم اَتھ تَل ژےٚ روزٕ دَرٮ۪کھ، یُس اَتھ تَل ژٕ قرآن پوٚرُکھ، یہِ چھا صحیح؟ یہِ چھا صحیح؟ گوٚو ژٕ چھُکھ نہٕ خۄدایہِ سٕنٛزن نعمتن ہُنٛد حمد کران۔ کٔرِو اَصٕل وقت۔ پٔکِو نا۔ شخص اکھ اوس، أمۍ کٔر صرف عبادت، گٔر چھِنہٕ سٲری ہاوان۔ ییٚتہِ چھِ جِنگی والٮ۪ن ہٕنٛز گٔر، زامہٕ گٔر نہٕ۔ اکھ شخص اوس، أمۍ ٲس پرِمٕژ صرف نٮ۪ماز تہٕ بیٚیہِ دَرِمَژٕ۔ یہِ گژھِ کِتابہِ پٮ۪ٹھ آسُن، مصباح المجالس چھِ کِتاب، مصباح۔ أمۍ ٲس کٔرمٕژ صرف کیٛاہ پَران؟ صرف اللہ، بیٚیہِ روزدار۔ بس یِہوٚے عبادت کٔرمٕژ۔ أمۍ سۭتۍ گوٚو اَکہِ دۄہ، دوٚپُن، مےٚ ہیٚکہِ کانٛہہ نٮ۪ماز گُزارا، مےٚ ہیٚکہِ کانٛہہ روزٕ گُزارا، کانٛہہ زیارت نہ کرو۔ اللهم صل على محمد، اللهم صل على محمد۔ دوٚپُن، کیٛاہ چھُ وَنان؟ یہِ چھِ عبادت۔ أمِس کوٚر خۄدایَن امتحان، دوٚپُن، یہِ چھا اَصلی کِنہٕ؟ میٛٲنۍ کَتھ چھا یِوان سَمٕجھ؟ یہِ نہ تُہۍ میٛانہِ تسبیح کُن گٔژھِو۔ تۄہہِ کیٛاہ پَے چھِ، بہٕ چھُس تۄہہِ دِوان یہِ دھوکہٕ، بہٕ چھُس تسبیح پَران، ہُہ پَران، پَنُن دُکان ہُتھ منٛز۔ تسبیح چھا صحیح کِنہٕ غلط؟ نہ، میٛٲنۍ یہِ کار چھُنہٕ صحیح، تسبیح چھےٚ پننہِ جایہِ صحیح، مگر یہِ بہٕ کران چھُس، یہِ چھُنہٕ صحیح، یہِ پران چھُس، تہِ چھُ برابر، تَتھ چھَنہٕ غلطی۔ گوٚو تَمیُک مطلب، اگر بہٕ تسبیح پھِرٕ ہا تہِ نہٕ کِہیٖنۍ، مگر ہُہ تہِ گوٚژھُس نہٕ کرُن۔ ؤنِو اَصٕل وقت۔ وۄنۍ ٲس نہٕ عبادت بغٲر کٔرمٕژ، کۄس عبادت؟ نٮ۪ماز، روزٕ۔ اَمہِ سۭتۍ گوٚو أنٛدرۍ کِنۍ خلق الانسان من عاج۔ اِنسان چھُ لالچی، ہلوع، لالچی، جلد باز۔ خۄدایَن کوٚر فِکر معافی سۭتۍ۔ أمِس چھِ دَپان، مےٚ چھِ نٮ۪مازٕے یاد۔ مگر دُنیٲیی مال چھُس نہٕ۔ اَمہِ سۭتۍ لوگ خۄدایَن ترٛیٚپِش۔ ترٛیٚپِش چھِ پَتہٕ کیٛاہ گوٚو؟ أمِس لٔج ترٛیش۔ خۄدایَن کوٚرُس معموٗلی امتحان۔ کیٛاہ لٔجِس؟ مگر بازرس منٛز دِژ حظ یِتھَے کٔنۍ، آز کۭتِس بٲتل؟ 20 یا 15، 20 رۄپیَن بٲتل چھِ رٹان۔ کۭتِس؟ دَپان یہِ الماء، الماء، یعنی تُہۍ دیٖتو، آز چھِ دَپان، یعنی قۭمَتھ۔ یہِ چھُ دَپان، اگر نٮ۪ماز چھُنہٕ پَران، روزٕ چھُنہٕ پَران، وۄنۍ ما چاہیے؟ دُکان کیٛاہ دَپہِ دَپان؟ مجھے پیسہ چاہیے۔ مےٚ دِ سا، دوٚپنَس، مےٚ نہ سا چھُنہٕ۔ اوترٕ ییٚلہِ عٲجِز ترٛیش چٮ۪تھ آو، وۄنۍ دوٚپُس، ژےٚ کیٛاہ چھُے؟ دوٚپنَس، مےٚ چھےٚ صرف کٔرمٕژ عبادت۔ دوٚپنَس، یہِ چھےٚ وٕنیُک تام عبادت چھےٚ کٔرمٕژ، نٮ۪صٕف دِتھ نا۔ مےٚ پٮ۪ٹھ چھَنہ سختی آمٕژ؟ یَپٲرۍ چھُ أنٛدرۍ کِنۍ سونٛچان۔ سٲنۍ پٲٹھۍ، ہتا ووٚنُم تہٕ پَتہٕ کَتہِ دِژٕس میٛانہِ سۭتۍ؟ چھِنہ أڑۍ وَنان، أمۍ کیٛاہ دوٚپُس؟ نٮ۪صٕف دِکھا؟ دوٚپنَس، نعم، یا انگریزی پٲٹھۍ۔ ہاں، بہٕ دِمَے۔ أمۍ دیُت أمِس ترٛیش گِلاس۔ خۄدایَن کوٚر أمِس امتحان۔ یہِ چھُ اَتٮ۪ن دِوان ترٛیش، بیٚیَن لٔگۍ زیادٕ زیادٕ۔ اَتہِ روٗد وۄنۍ نٮ۪صفہٕ۔ دوٚپنَس، ہے، بیٚیہِ دِ تہٕ۔ دوٚپنَس، اورٕ یَتھ ییٖژہن دِژٕکھ، تیٖژہن ہٮ۪مَے بہٕ۔ کیٛازِ وۄنۍ گژھِ نہٕ ترٛیٚیِمہِ لَٹہِ امتحان۔ دوٚپنَس، بہٕ دِمَے بیٚیہِ ہن، مگر یۄس ژےٚ بیٚیہِ ہن بچیمٕژ چھے پَتھ کُن عبادت، سۄ دِ۔ دوٚپنَس، اَدٕ کیٛاہ، دِ ژٕ ترٛیش گِلاس۔ یا تہٕ مۄکلٲو أمِس ترٛیش چٮ۪تھ، أمِس آو الہام خۄداے سٕنٛدِ طرفہٕ۔ دوٚپنَس، اے بندے خۄدایہِ، 70 ؤری، 60 ؤری یا 100 ؤری یا 150 ؤری کٔرٕتھ عبادت، یہِ مۄکلٲوٕتھ صرف دۄن ترٛیش گِلاسَن۔ کۭتِس؟ ینہٕ پٮ۪ٹھٕ ماجہِ زاکھ، ینہٕ پٮ۪ٹھٕ مٲلِس ماجہِ زاکھ، وُنیُک تام کۭژاہ ترٛیش چیٚیَتھ، وَن مےٚ کۭژاہ پٔتھی ژےٚ اورَے پاوٕے۔ پٔرِو السلام۔ خۄداے سُنٛد حق ادا کٔرِتھ۔ سپنن اجے نامت حیاتو۔ ید ورشی کو شابان حمود کران۔ بس، اللہ تعالیٰ کٔرِنو دیٖن دُنیا آباد۔ موقعہٕ چھُنہٕ سورُے حمد کرنَس۔ بس، سٮ۪ٹھاہ مۄخصر۔ مگر بہٕ وَنہٕ أکِس پیٖرَس منٛز۔ پیٖر ٲسۍ واریاہ دُنیاہَس منٛز۔ اَکھ پیٖر آو، أمِس اوس ناو شیٖبۃ الحسنی۔ جامع الاطوار چھُ کِتاب، اَتھ منٛز چھُ لیکھِتھ واقعہ، أمِس اوس ناو شیبۃ ال، کیٛاہ اوسُس ناو؟ أمِس اوس ناو شیبۃ الحسنی۔ شیبہ چھِ وَنان تٔمِس یُس گُریومُت آسہِ، تٔمِس چھُ سفید مَس آسہِ گوٚمُت۔ أمِس کوٚر پَنُن ناو شیبۃ ال۔ یِہوٚے آو دۄہ مدینہ رسول اللہ۔ کیٛاہ ووٚننَس؟ محبو، یہِ ؤنۍ زِ مےٚ سۭتۍ۔ مےٚ سۭتۍ ؤنۍ زِ تیوٗت، یَس یَس یہِ پیٖری آسہِ سَمٕجھ مےٚ۔ قسم دِمَس مےٚ۔ ییٚلہِ یہِ آو فرموو جناب رسول اللہ۔ کِتھ حظ پٲٹھۍ آو؟ یہِ اوس نہٕ ہٮ۪کان اَسہِ راتھ بوٗزِتھ۔ تَس تھَر زامٕژ کمال۔ اگر نہٕ وۄنۍ سُہ، یہِ نا گُجرِ کینسر کرنٲیِو خۄداے۔ دَس تھَر گٔمٕژ۔ یقین چھُم، یِہوٚے چھُ درد۔ نہ مان، نہ مانو۔ پکان نہ۔ بہٕ وَنَے زٕ۔ دَس تھَر گٔمٕژ۔ لبیک حسن، لبیک حسین، لبیک یا امام زمان۔ یِمو اونٛگجہِ روٗز نہٕ موٗجوٗد، یِم نرِ روٗز نہٕ موٗجوٗد، یِم زنٛگہٕ روٗز نہٕ موٗجوٗد، یِم دِل کٔرۍ نہٕ مُنور پنُن ایمان۔ بس، ٹایم چھُنہٕ، بلند روزو، بس بلند روزو۔ دَپہِ یا رسول سٮ۪ٹھاہ، دَپ دیٖزِ، کٔڑ بہٕ مٲژا سٮ۪ٹھاہ۔ کٔڑ بہٕ مٲژا سٮ۪ٹھاہ۔ پتہٕ کیٛاہ ووٚنُن؟ یا رسول اللہ، وۄنۍ چھُنہٕ مےٚ طاقت، وۄنۍ چھُنہٕ مےٚ صورت۔ بس پٔتِم ہنٕے یٲژ وَنہٕ۔ چھُس نہٕ ہٮ۪کان بار شام نماز پرٕنۍ گژھان بار۔ نماز چھُس پران، مگر کران چھُم کران، کران چھُم کران۔ سر وٕچھِو تُہۍ، ییٚمِس نہٕ کانٛہہ ضروٗر آسان، سُہ کیٛاہ کران؟ آسان کران اَکثر۔ پتہٕ آسان عیٖد پٮ۪ٹھ تٔمِس یِوان رکوع پٮ۪ٹھ وۄتھان۔ یا رسول اللہ، بہٕ چھُس نماز پران، مگر کرٕنۍ کتھ چھم نہٕ تگان۔ ہم چھُم گوٚمُت مے قد قامت، مے قسم دِمو نہٕ، چھا بُڈا کانٛہہ؟ تعظیٖم رچھِ جناب رسول خدا۔ خم چھُم گوٚمُت مے قد گژھان قیامو للوان للوان۔ خم چھُم گوٚمُت مے قد سخت چھُم گژھان۔ خدایا، خدایا، قسم دی، فاطمہ زہرا سٕنٛدِ پُشتہٕ مُبارک، یہِ نہٕ اَسہِ اَتھ مُجرَس پٮ۪ٹھ ترٛاوان۔ خدایا، سٲنِس حالَس پٮ۪ٹھ کٔرِزِ رحم۔ سخت چھُم گژھان۔ یِتھے پٲٹھۍ وٕچھِو، قسم دِمو۔ وۄتھان بیٚہان چھِ قیامت سپان۔ درٛاو، یوٚتام پھِران جناب رسول خدا صلی اللہ علیہ وسلم۔ دوٚپنَس، اے شیبۃ الحزنی، 10 لٹہِ ٲسۍ زِ پران نماز مۄکلٲیِتھ۔ سبحان الله العظيم وبحمده ولا حول ولا قوة إلا بالله العلي العظيم۔ یوٚتام ژٕ یہِ 10 لٹہِ پرکھ نمازِ صبحس، نمازِ شامس، تعقیباتس منٛز، یعنی نماز مۄکلٲیِتھ پٔرۍزِ سبحان الله العظيم وبحمده ولا حول ولا قوة إلا بالله۔ بۄٹھٮ۪ن ہُنٛد ہوش تہِ روٗزی، أچھن ہُنٛد گاش تہِ روٗزی۔ دوٚپنَس، یا رسول اللہ، نرِ چھُس نہٕ ہٮ۪کان وٲیِتھ۔ ہوٗنۍ چھِم یِوان، گیٖر چھِم یِوان۔ دوٚپنَس، پتہٕ ٲسۍ پران ستہِ لٹہِ بسم الله الرحمن الرحيم، لا حول ولا قوة إلا بالله العلي العظيم۔ کانٛہہ سختی روٗزی نہٕ۔ وۄنۍ یُتھُے یہِ یاد روٚٹ، اَمہِ پتہٕ دوٚپنَس، اے بُڈٕ، بیٚیہِ وَن یہِ اَکہِ لٹہِ۔ وۄنۍ ووٚن، دوٚپنَس، بیٚیہِ وَن۔ رِوایتَن منٛز چھُ لیکھِتھ ترٛیٚیہِ لَٹہِ۔ دَپان جناب رسول خدا ییٚلہِ بہٕ ترٛیٚیہِ لَٹہِ بوٗز، أبكي، أبكي۔ کِتھ پٲٹھۍ اوس وَدان؟ اللہ۔ وَدان اوس جناب رسول اللہ۔ دوٚپنَس، یا رسول اللہ، ما أبكاك، ژٕ کَمہِ چیٖزَن وَدنووُتھ؟ کیٛازِ چھُکھ وَدان؟ دوٚپنَس، اے شیبۃ الحزنی، ژےٚ چھے یِژٕے یٲژ پَے، ییٚتہِ نٕچی یٲژ پَے۔ مےٚ ترٛٲو ہیوٚر کُن نظر۔ مےٚ ترٛٲو ہیوٚر کُن نظر۔ مےٚ وُچھ کُلٮ۪ن کُن، مےٚ وُچھ باغن کُن، مےٚ وُچھ کُلۍ کَٹٮ۪ن کُن۔ پرٛٮ۪تھ نباتاتس کُن ترٛٲوٕم نظر، جماداتس کُن ترٛٲوٕم نظر، آسمانن کُن ترٛٲوٕم نظر، خلقن کُن ترٛٲوٕم نظر، ملکن کُن ترٛٲوٕم نظر۔ سٲری چھِ ودان اتھ چٲنِس حالس پٮ۪ٹھ۔ دپان، أمِس چھا یہِ گوٚو جواب؟ مگر پتہٕ بس، یا رسول اللہ، تاب کوٚرُکھ نہٕ ووٚدُکھ۔ بس، پنٕنۍ دِل واتنٲوزِ میدانِ کربلاہس منٛز۔ امام حسین سُہ پیٖری، ییٚمِس نہٕ کانٛہہ اوس پرزار دِوان۔ أمِس کٔرِو یٲری، یہِ سَمُن کٔرِو جناب زہرا انشاءاللہ قبوٗل۔ یہِ سا خاص۔ سَکھ چھا یہِ؟ جناب علی اکبر بس، جٹ کٔرِو۔ وۄنۍ تھٲیِو، وۄنۍ تھٲیِو یورٕ۔ کَم چھُ خاص، یہِ چھُ تماشا۔ کَم چھُ یہِ خاص؟ جناب رسول اللہ چھُ خاص۔ مگر ییٚلہِ وۄنۍ بوزِ، ییٚمِس وَنان اوس حسین منی وأنا من۔ واہ۔